السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ کُفتہٕ۔ چلو، یہِ ریسِپی کَرو تۄہہِ سۭتۍ شِیر۔ اَمہِ خٲطرٕ چھِ اَسہِ نیُمُت بون لیس میٖٹ، بیٚیہِ چھِ اَسہِ تَختہٕ اَکھ نیُمُت، بیٚیہِ شرٛاکھ۔ اَمہِ سۭتۍ کَرو أسۍ اَتھ اَمہِ شرٛاکہِ سۭتۍ نیُک نیُک۔ یِتھ کٔنۍ أسۍ کَبابَن خٲطرٕ ماز تیار کَران چھِ، تِتھَے کٔنۍ چھِ اَسہِ سیم پرٛاسٮ۪س چھِ اَتھ تہِ۔ ییٚمیُک مِنٕس تہِ چھِ تِتھَے کٔنۍ تیار اَسہِ کَرُن۔ اگر تۄہہِ فُڈ پرٛوسٮ۪سَر چھُ، تَتھ منٛز چھُ زیادٕ آسان گژھان، لیکِن یَتھ پٮ۪ٹھ بَناونہٕ سۭتۍ چھِ الگٕے ٹیسٹ یِوان۔ تھوڑا سا محنتٕچ کٲم چھِ تہٕ لیکِن ٹیسٹ چھِ اَصٕل یِوان اَمہِ سۭتۍ۔ تُہۍ وٕچھِو، یِتھ کٔنۍ چھِ اَسہِ اَمیُک یہِ مِنٕس تیار کَرُن۔ یِتھ کٔنۍ چھِ یہِ ماز دَگُن اَسہِ اَمہِ شرٛاکہِ سۭتۍ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ وٕچھزیو اٮ۪نٛڈَس تام، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک ضروٗر، ییٚلہِ تُہۍ یہِ ریسِپی ٹرٛاے کٔرِو۔ یہِ ہَنا کٔر اَسہِ تیار تہٕ وۄنۍ تھاوو أسۍ یہِ سایڈَس۔ ترٛاوو بیٚیہِ یہِ تہِ دَگُن یِتھَے کٔنۍ۔ یہِ سورُے تیار کٔرِتھ ترٛاوو أسۍ اَتھ تھوڑا سا یہِ چرٕب چھِ، یہِ ترٛاوو أسۍ اَتھ منٛز، اَمہِ سۭتۍ چھِ اَصٕل گژھان یِم کوفتہٕ۔ یہِ کَرُن سورُے مِکٕس اَمہِ شرٛاکہِ سۭتۍ۔ یہِ مِکٕس کٔرِتھ تُلو وۄنۍ أسۍ یہِ تھوٚد أکِس بانَس منٛز تہٕ تھاوُن ریسٹَس 2-5-6 مِنٹَن۔ تَمہِ پَتہٕ کَرو أسۍ اَتھ مصالہٕ ایڈ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تام۔ یہِ چھِ واریاہ آسان طریٖقہٕ بَناوُن، کوفتہٕ بَناونُک۔ 5-6 مِنٹہِ بعد ترٛاوو أسۍ اَتھ وۄنۍ مصالہٕ، ترٛاوو اَتھ گۄڈٕ رُہَن تہٕ أدرَک پیسٹ 1 چمچ، بیٚیہِ ترٛاووس بٲدیان 1 چمچ، بیٚیہِ مرژٕوانٛگَن۔ تُہۍ زیادٕ یا کَم ٲسِو کھٮ۪وان، تُہۍ ہیٚکِو پنٛنہِ ٹیسٹ اٮ۪کارڈِنٛگ ترٛٲیِتھ۔ بیٚیہِ ترٛاوو أسۍ اَتھ یہِ زیُر 1 چمچہٕ، لیکِن یہِ موٗرُن گۄڈٕ اَتھَس پٮ۪ٹھ اَصٕل پٲٹھۍ، اَتھ چھِ اَتہِ اَصٕل سِمٮ۪ل نیران۔ بیٚیہِ ترٛاووس گرم مصالہ، بیٚیہِ ترٛاووس نوٗن ٹیسٹ اٮ۪کارڈِنٛگ، بیٚیہِ لیٚدٕر۔ بیٚیہِ ترٛوو مےٚ اَتھ بیسَن اوٚڑ کَپ۔ اَمہِ سۭتۍ چھِ اَصٕل اَتھ یِم کوفتہٕ چھِ، یِم چھِ اَصٕل بَنان، اَصٕل کرٛیٖمی چھِ بَنان یِم أنٛدٕرۍ کِنۍ، تہٕ بیٚیہِ چھِ یِم پھٕٹان چھِنہٕ کِہیٖنۍ، کرٛیکٕس چھِنہٕ اَتھ گژھان کِہیٖنۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ گَنٛڈٕ اَکھ دٔگِتھ، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ، اگر نہٕ تُہۍ پَسنٛد چھُو کَران گَنٛڈٕ کھیوٚن کِہیٖنۍ کوفتَن منٛز۔ بیٚیہِ ترٛوو مےٚ ایگ وایِٹ اَتھ، تُہۍ ہیٚکِو ہول ایگ تہِ یوٗز کٔرِتھ اَتَتھ، لیکِن مےٚ ترٛوو ایگ وایِٹ۔ یہِ کَرُن سورُے اَصٕل پٲٹھۍ مِکٕس۔ یہِ مِکٕس کٔرِتھ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل پٲٹھۍ بَنیومُت چھُ اَمیُک مِنٕس، ماز چھُ اَصٕل پٲٹھۍ دَگنہٕ آمُت۔ یہِ تھاوُن 10-15 مِنٹَن ریسٹَس فرٛجَس منٛز۔ تہٕ یَپٲرۍ نِمو أسۍ ٹماٹر، یِم کَروکھ أسۍ بویِل اَصٕل پٲٹھۍ، یِمَن گژھِ یہِ فٮ۪د وۄتھُن پٮ۪ٹھ تھوٚد۔ یِتھ کٔنۍ چھِ یِم اَصٕل جلدی تیار گژھان۔ یِم ٹماٹر چھِ، یِم چھِ یِتھ کٔنۍ جلدی تیار گژھان۔ یہِ مِنٕس یُس چھُ، یُس یہِ ماز دٔگِتھ اوس اَسہِ تھوٚومُت، یہِ کوٚڑ اَسہِ فرٛج منٛز نٮ۪بَر تہٕ وۄنۍ بَناوو أسۍ اَتھ کوفتہٕ۔ اَتھَن مٔتھۍزیو تیٖل یا آب، اَتہِ گژھِ نہٕ یُس یہِ ماز چھُ، یہِ گژھِ نہٕ اَتھَن چِپکِتھ کِہیٖنۍ۔ تُہۍ ہیٚکِو، اگر تۄہہِ پَسنٛد چھُو راوُنٛڈ شیپہِ منٛز کوفتہٕ بَناوٕنۍ، تِتھ کٔنۍ تہِ ہیٚکِو تُہۍ بَنٲیِتھ۔ اَتھ بَنَن آرام سان، ایٖزِلی بَنَن اَتھ یِم راوُنٛڈ شیپہِ منٛز۔ تُہۍ وٕچھِو، لیکِن أسۍ بَناوو نہٕ راوُنٛڈ شیپہِ منٛز کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ آسان سان بَنیو۔ ماشاء اللہ، تُہۍ وٕچھِو، یِم کۭتیٛاہ اَصٕل پٲٹھۍ بَنیٛاے یِم کوفتہٕ۔ یِتھَے کٔنۍ بَناووکھ أسۍ یِم سٲری کوفتہٕ۔ تَمہِ پَتہٕ کَروکھ أسۍ یِم گرم تیٖلَس منٛز فرٛاے۔ لیکِن فٕلیم چھِ اَسہِ لو تھاوٕنۍ۔ فٕلیم ہاے تھاونہٕ سۭتۍ کیٛاہ گژھِ؟ یِمَن یِم پیٚٹھِم کَوَر چھِ کوفتہٕ، سُہ گژھِ برٛاوُن کَلَر تہٕ أنٛدٕرۍ کِنۍ گژھن یِم اَصٕل پٲٹھۍ فرٛاے کِہیٖنۍ۔ أنٛدٕرۍ کِنۍ روزَن یِم نیٖلی۔ اگر أسۍ فٕلیم لو تھاوو، یِم یِن اَصٕل پٲٹھۍ آرام سان یِن یِم أنٛدٕرۍ کِنۍ تہِ گژھن یِم اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، کوفتہٕ کۭتیٛاہ اَصٕل بَنیمٕتۍ چھِ، اَصٕل پٲٹھۍ چھِ یِم فرٛاے تہِ گٔمٕتۍ۔ یہِ ریسِپی کٔرۍزیو تُہۍ یِمَے سٹیپ فالو کٔرِتھ ٹرٛاے، پَتہٕ دیٖزیو پَنُن فیٖڈبیک۔ تیٖل تُلو اَتھ أڑ ہنا تھوٚد، تَمہِ پَتہٕ ترٛاوو أسۍ یِم ٹماٹر، یِم بویِل کٔرِتھ ٲسۍ تھٲیمٕتۍ اَسہِ، تِم ترٛاوو ژٔٹِتھ أتھۍ منٛز، أتھۍ تیٖلَس منٛز تہٕ کَروکھ تھوڑا سا فرٛاے۔ نوٗن ترٛوو مےٚ اَتھ اوٚڑ چمچ، بیٚیہِ لیٚدٕر اوٚڑ چمچ۔ یِم تہِ کَروکھ مِکٕس اَصٕل پٲٹھۍ اَتھ سۭتۍ۔ یِمو سۭتۍ نیرِ اَتھ آب نٮ۪بَر تہٕ یِم گژھن جلدی جلدی سافٹ۔ 5-6 مِنٹَن تھاوو ڈَکَن، ڈَکَن تھوٚد تُلِتھ وٕچھِو تُہۍ، یِمَن چھُ آب درٛامُت۔ بیٚیہِ تھاووکھ ڈَکَن 2-3 مِنٹَن، یُتھ أسۍ یِمَن یہِ آب چھِ، یہِ ژَمہِ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم ٹماٹر چھِ اَصٕل پٲٹھۍ سافٹ گٔمٕتۍ، بیٚیہِ چھِ یِم اَصٕل گٔمٕتۍ۔ اَتھ ترٛوو مےٚ لیٚدرِ، اَتھ ترٛوو مےٚ مرژٕوانٛگَن چمچہٕ اَکھ۔ بیٚیہِ ترٛوومَس گرم مسالہ، بیٚیہِ بٲدیان، بیٚیہِ ترٛوو مےٚ تھوڑا سا آب، تاکہِ یُس مسالہٕ چھُ، یہِ دَزِ نہٕ کِہیٖنۍ۔ یِم کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ بیٚیہِ ترٛاوو أسۍ اَتھ آبہٕ کَپ اَکھ۔ زیادٕ آب چھُنہٕ اَتھ ترٛاوُن کِہیٖنۍ۔ أتھۍ منٛز ترٛاوو أسۍ یِم کُفتہٕ، یِم کَروکھ أسۍ یِم أتھۍ منٛز تیار۔ وۄنۍ ترٛاوو أسۍ یِم کُفتہٕ أتھۍ منٛز۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ۔ اگر کانٛہہ نوٚو چھُ آمُت چَنلہِ پٮ۪ٹھ، سُہ گژھِ سَبسکرٛایب تہِ کَرُن۔ بیٚیہِ تھٲیزیو پنٛنٮ۪ن دُعاہَن منٛز یاد، شب قدرٕ کٮ۪ن دُعاہَن منٛز تھٲیزیو یاد۔ وۄنۍ تھاوو أسۍ یِم ڈَکَن دِتھ 5-6 مِنٹَن، یُتھ یِمَن یُس گرٛیوی چھِ، یہِ گژھِ موٚٹ، بیٚیہِ یِم کُفتہٕ چھِ، یِم گژھن اَصٕل پٲٹھۍ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے تیار، یِم کَرو وۄنۍ سٔرو۔ ماشاء اللہ، کُفتہٕ چھِ واریاہ اَصٕل بَنیمٕتۍ۔ یِم چھِ واریاہ ٹیسٹی گژھان یِتھ کٔنۍ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ تۄہہِ کیُتھ باسیو أزیُک سون ویٖڈیو، کمٮ۪نٛٹ کٔرِتھ ؤنۍزیو ضروٗر۔ اللہ حافظ۔